السلام علیکم۔ وعلیکم السلام۔ خۄجہِ صٲب، ٹھیٖک پٲٹھۍ حظ؟ ہے، اہن ٹھیٖک پٲٹھۍ ہا۔ ژٕ چھُکھا ٹھیٖک؟ صحت چھا حظ ٹھیٖک؟ خٲرٕے چھُ ہیا، ژٕ کیٛاہ یِہوٚے دُسرومُت؟ پانہ چھُ دُسرومُت۔ ژٕ کیٛاہ حظ شُرٮ۪ن سۭتۍ لوٚگمُت آز، خۄجہِ صٲب؟ ہیا گُلیا، ہیا یتھ کمالس ہا چھِ پتہٕ سٲری واتان۔ ہیا ییٚلہِ پتہٕ بُجر چھُ یِوان، پتہٕ ہا چھُ آسان یِہوٚے رۄنزنا کرُن، یِہوٚے زندگی ہا گُزارٕنۍ یِمنٕے شُرٮ۪ن ہٕنٛدٮ۪ن شُرٮ۪ن سۭتۍ۔ اہن، وۄنۍ کیٛاہ کرو؟ نہ حظ، تُہٕنٛز گٔے بادشٲہی زندگی کٹاوٕنۍ۔ ہیا، ہیا، یا کری روب وُنۍ۔ ہیا، یا چھُ خۄجہِ بچہِ، یا چھُ خۄجہِ بچہِ، یا چھُ خۄجہِ گرُک بچہِ۔ اہن حظ، تیٚنٛگُل ہیوٗ چھُ۔ اے، وٕچھ روب کیٛاہ چھُ کران۔ ہیا، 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 ہیا۔ یہِ حظ چھُ انڈا کھٮ۪وان۔ بے ادبی معاف، خۄجہِ صٲب، عرض حظ چھُم۔ ہے، ژٕ کیٛاہ ہو وُٹھ ٹُے ٹُے وَنان؟ کیٛاہ عرض ہے پَنُن؟ مےٚ حظ کھاجے پایڈل مِشیٖن دوا کرنہِ۔ پایڈل مِشیٖن دوا کرنہِ؟ اہن حظ۔ کوٚت؟ اچھا، یَتھ باغس دوا کرنہِ۔ اچھا، سُہ کُس حظ باغ چھُ تہٕ وۄنۍ؟ ہتا وۄنۍ ژٕ کیٛاہ وَنان؟ کَمٕے تہٕ مگر چھُ باغ۔ اَسہِ حظ گوٚو بٲژَن دۄن دۄہ کٮ۪ن ژۄن پۄہرَن لیوٚتھ۔ ہیا، وۄنۍ وَن تہٕ کَرُن کیٛاہ، اَتھ کیٛاہ کَرنہِ؟ مےٚ حظ بوٗز، ژےٚ چھے کیٛاہ تام سۄ ڈِجٹل مِشیٖن أنمٕژ۔ آ، ڈِجٹل مِشیٖن۔ ہے، ہے، اہن، أنمٕژ ہے چھَم۔ مےٚ حظ دوٚپ گنٹس أکِس دِ، بہٕ کرٕ ہا تِمن کُلٮ۪ن۔ اچھا، ژٕ آکھ سۄے مِشیٖن ہیٚنۍ؟ اہن حظ۔ آ، ہیا، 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 بہٕ چھُس نا کَتھ کران۔ وَلا، وَلا، نیر ژٕ، نیر ژٕ مَماہَس نِش۔ تھوڑا اکھ سیکنڈ، بہٕ ترٛاوناو یہِ گۄڈٕ ییٚتہِ مَماہَس نِش۔ یہِ سوزنَے بہٕ أمِس ماجہِ نِش تہٕ بہٕ ہا کرٕ ژےٚ سۭتۍ کَتھ، بہٕ ہا وَنَے، اہن، مِشیٖن ہے چھَم۔ وَلہٕ حظ، کینٛہہ نہ حظ چھُنہٕ۔ مِشیٖن منٛگنہِ کیٛاہ چھُ آمُت؟ کیٛاہ چھُ پیٚژِ دوٚپمَے میون۔ ہے، ہے، لوتا، لوتا کٔرۍ زِ ییٚتی، ہے؟ اَدٕ کیٛاہ حظ، اَدٕ کیٛاہ حظ؟ بہٕ ترٛاونَے یہِ اَندر کُنَتھ تہٕ بہٕ ہا، اہن، مِشیٖن ہا چھَم أنمٕژ۔ اَدٕ کیٛاہ حظ؟ پَکھ سا، پَکھ سا، پَکھ سا، پَکھ سا، پَکھ سا، پَکھ سا۔ خۄجہِ گرن ہٕنٛدۍ شُرۍ چھِ آسان خۄجے۔ لۄکٹہِ پٮ۪ٹھے ییٚلہِ ہایَکھ سکوٗٹر گاڑِ، پتہٕ چھِ بٔڑۍ وٲلِتھ بڑٮ۪ن بڑٮ۪ن گاڑٮ۪ن منٛز نژان۔ سٲنۍ شُرۍ، تِم چھِ آسان سُرٕ بنٮ۪ن پٮ۪ٹھ۔ یِمن چھُ اَمہِ سُرٕ سۭتۍ شوٗش تہِ آسان پتہٕ وۄٹنہٕ آمُت۔ یِمن چھُ آسان اَڑٕ کۄل گژھان۔ بوج وَنٮ۪کھ، ہتا گوٚبریا، سیُن کیٛاہ رَنو؟ بوبٕے ہاکھ یَن تہِ یا یَجمہ یَن تہِ۔ بوبٕے یہِ ژےٚ خۄش گژھِ تے یَن تہِ۔ تِمن چھُ آسان پتہٕ ہیٚرِ وول تہِ بِچارٮ۪ن ختم گوٚمُت۔ یِم چھِ سٲنۍ شُرۍ۔ خبر یہِ خۄجہِ صٲب دِیا وۄنۍ مِشیٖن؟ وُمرِ چھُ مُسلہٕ وولمُت ییٚتہِ، تقریٖباً دِیہِ۔ یوٚتام وۄمید چھَم۔ تَمہِ تورٕ زانہِ مولا، پَتہٕ چھِ یِم بدلان تہِ۔ یَپٲرۍ چھَم خانٛدارِنۍ باغَس منٛز، ییٚلہِ وۄنۍ سٕہہ کھیٚیَس تاونَس، شوٹھَس یی نَیہِ بیٛاکھ مُصیٖبتھا۔ خبر اَمہِ تَل ما گوٚو مِشیٖنٕے اَننہِ، تَوَے لوٚگُس ٹایم۔ نہ، غلط کَرِ نہٕ، مےٚ سۭتۍ کَرِ نہٕ غلط۔ مےٚ مُسلہٕ وولمُت یَتھ گَرَس پَتہٕ۔ یوٗت پیوٗنٛت تہِ روزٮ۪س نہ یاد وۄنۍ۔ وَلہٕ سا پرٛارو بیٚیہِ 10 مِنَٹ۔ گۄڈٕ چھا یِمَن پٮ۪ٹھ بروسہٕ؟ شُرٮ۪ن سۭتی ما گوٚو؟ آ، أتی ہے چھُ۔ مِشیٖن ژھانٛڈنہِ کیٛاہ چھُ آمُت؟ خۄجہِ گَرَن۔ لامپہٕ کیٛاہ چھُ ژھٕنان خۄجہِ گَرَن؟ ہیا، سۄ کَتہِ گٔے مِشیٖن؟ ہیا، اَتھ ہا چھُ دیار لَگان۔ خبر کَتہِ چھُن بوٗزمُت، مِشیٖن ژھانٛڈنہِ چھُ آمُت۔ ٹھٔہر، وُنہِ وَنَے۔ ٲیِو حظ خۄجہِ صٲب۔ آ، ہا، سا۔ ہیا، أمِس نا ٲس اَتہِ یہِ موج ٲسٕس آوُر نا۔ أمۍ سٕے سۭتۍ لٔگِم 2-3 مِنَٹ۔ اچھا، تہٕ کیٛاہ اوسُکھ ژٕ وَنان؟ مِشیٖن وَنیوم نہ حظ وُنۍ۔ اچھا، مِشیٖن۔ اہن حظ۔ یۄس یہِ بۄٹنَس پٮ۪ٹھ چھِ۔ اہن حظ، مےٚ نہ حظ پَتہٕے تہٕ تی حظ دَپان، تۄہہِ چھو زبردست مِشیٖن۔ ہیا، بۄٹنَس پٮ۪ٹھ نا، کِکہِ پٮ۪ٹھ ہا، مان ژٕ، سُہ تہِ چھُ بۄٹنٕے۔ ژےٚ کٔمۍ ووٚننَے مےٚ چھِ مِشیٖن؟ تُہۍ حظ چھِو وٕچھمٕتۍ واریاہ ییٚتہِ آسان ٹاٹا موبایلَن منٛز والان تہٕ۔ اچھا، اچھا، اچھا۔ آ، ہیا، وۄنۍ چھے ژےٚ مِشیٖن نِنۍ دوا کرنہِ؟ اہن حظ۔ یِہوٚے یۄس مےٚ یہِ نٔو مِشیٖن أنۍ۔ اہن حظ جناب۔ آ، وۄتھ تھوٚد، وَلہ مےٚ سۭتۍ، سۄ چھِ ہیٚرِ کَنٮ۪تھ، وَلہ۔ بسم اللہ۔ وَلہ، وَلہ۔ ہیا، ژٕ حظ چھُکھ لۄکٹے مۄکلیومُت، ہیا، گوٚوُے کیٛاہ ژےٚ؟ پَکھ۔ پَکھ سا۔ وۄنۍ چھے ژےٚ مِشیٖن نِنۍ، ہے؟ اہن حظ۔ کھس۔ کھس سا، شاباش لگے۔ ہیا، ژٕ کیٛاہ یِہوٚے موٗدمُت زن؟ ژےٚ چھے کوٹھۍ ہَنٛج مۄکلیمژٕ۔ اَسہِ ترٛٲے نہ حظ ژٔٹِتھ أمۍ لَتہٕ مِشیٖن۔ اَسہِ حظ قہر گوٚو نہٕ وۄنۍ کۄٹھٮ۪ن۔ ہیا، نتہٕ ژٕ جوان چھُکھ، مےٚ ہا دوٚپ ژےٚ کیٛاہ گوٚوُے؟ ہیا، بہٕ کھس وُنہِ 14 ہیٚرن۔ تٔمۍ حظ کوٚر فان اَسہِ۔ وَل، ہیا، ژٕ ہا یِہوٚے یَسریوکھ ہیوٗ۔ ہسا خۄجہِ صٲب، اَسہِ کوٚر نہ حظ أمۍ، اکھ مِنٹ حظ خۄجہِ صٲب۔ ہیا، ژےٚ کیٛاہ گوٚوُے؟ اَسہِ کۭژاہ حظ ہٮ۪ڈ وۄنۍ خۄجہِ صٲب؟ ہیا، وُنہِ حظ چھِ ژور، پانٛژھ ہیرٕ۔ ہیا، وُنہِ حظ ژٕ ہا بیوٗٹھُکھ ترٛیٚیمے ہیرِ پٮ۪ٹھ۔ اکھ مِنٹ حظ خۄجہِ صٲب، بہٕ حظ کَڑٕ واشرَس اکھ۔ ہیا، ژٕے راتُک چھُکھ، ہیا، مےٚ نَے گوٚو نہٕ کٕچ کٕچ۔ ہیا، ژےٚ کیٛاہ ہو گوٚوُے؟ پَکُن۔ اَسہِ کوٚر نہ حظ أمۍ لَتہٕ مِشی عذاب، قہرُک عذاب حظ کوٚر تٔمۍ۔ ہیا، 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 ژٕ ہا چھُکھ مۄکلیومُت۔ ہیا، ژٕ ہا چھُکھ مۄکلیومُت، گوٚوُے کیٛاہ ہو؟ مزٕ آو حظ یِمن ژوٗنٛٹھۍ کُلٮ۪ن۔ مےٚ حظ مۄکلے زندگی، بہٕ حظ گوٚو صُبح پٮ۪ٹھ ختم۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ کَتھ، تۄہہِ کَتھ ٲسوٕ ژھٕنٕنۍ زہرٕ باتَس منٛز زنٛگ؟ ہیا، یہِ ہا چھُ بَڑٕ خطرناک قٕصہٕ یہِ ژوٗنٛٹھۍ کُل۔ یہِ حظ چھُ سیوٚد پیشنٹ رَچھُن گَرِ۔ برابر حظ، یہِ حظ شُر رَچھُن۔ اَتھ حظ چھِ دیار، اَتھ حظ چھِ پونٛسہٕ لَگان۔ یہِ چھا ژوٗنٛٹھۍ باغ تہٕ ژوٗنٛٹھۍ کُلۍ بَناوٕنۍ سہل کَتھا؟ صُبحن وَنہِ نہٕ پھلٲنۍ 2 کَرور، فِستٲنِس ہے 14 لَچھ، فِستٲنِس ہے 28 لَچھ۔ یہِ چھا سہل؟ ہے، اَتھ حظ چھِ یورٕ تہِ پونٛسہٕ لَگان، بیٚیہِ لَگان محنت، مٔزوٗرۍ لَگان، دَوا لَگان، اَتھ چھا کَم مِشیٖنٔری لَگان؟ یہِ حظ چھِ حقیٖقت۔ ہیا، ژےٚ چھُتھ پان مۄکلومُت، تُہۍ ہے مٔرِو أتھۍ سۭتۍ۔ تُہُنٛد طاقت چھا ژوٗنٛٹھۍ کُلۍ بَناونُک؟ نہ حظ، یہِ حظ حقیٖقت۔ ہے، وۄتھ وۄنۍ، وۄتھ وۄنۍ، وۄتھ وۄنۍ لگے، وۄتھ۔ وُنہِ کٔژَن حظ ہیرَن کھسُن؟ ہیا، پانٛژھ ہیرٕ حظ چھِ وُنہِ۔ یہِ چھِ مِشیٖن تھٲومٕژ ہیٚرِ کٲنی پٮ۪ٹھ، برٛارِ کٲنی پٮ۪ٹھ۔ ہیا، یِژھ مِشیٖن بَنیا بۄنہٕ کَنہِ تھاوٕنۍ؟ نہ حظ، حقیٖقت حظ چھِ۔ وۄتھ، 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 وۄتھ۔ وۄتھ لگے۔ بسم اللہ۔ وۄتھ، پَکھ۔ خۄجہِ صٲب، وُنہِ مۄکلے نہ حظ ہیرٕ۔ ہیا؟ ہیرٕ؟ اہن حظ۔ ہیا، وۄنۍ حظ چھے زٕے۔ یہِ تہٕ یہِ اکھ چھے وۄنۍ۔ ہیا، کمالا کوٚرُتھ۔ ییٚتہِ پٮ۪ٹھ کر بیٚیہِ ہٮ۪متھ رژھا۔ وَلہٕ حظ، پُشراوو خۄدایَس۔ تہٕ ووتُکھ۔ پَکھ سا۔ وَلہٕ حظ۔ ژٕ ہا یَسروکھ زیادَے۔ أمۍ مِشیٖن کوٚر نہ حظ خطرناک عذاب۔ ہیا، یہِ چھا سہل مِشیٖن؟ ییٚلہِ حاجت آسہِ کُنہِ جایہِ اَنُن، اَتھ چھُ پٮ۪وان کینٛہہ یورٕ تہِ لگہٕ دیُن۔ اہن حظ۔ خۄجہِ صٲب، مۄکلے حظ ہیرٕ۔ ہیا، کوٚٹھۍ مۄکلِنٕے، مگر ہیرٕ مۄکلن نہٕ کینٛہہ۔ ہیا، مۄکلے ہا گوٚوُے کیٛاہ؟ یہِ چھِ حظ تالو یَتھ کٲنی؟ ہیا، یہِ ہا گوٚو تالو۔ ہیا، یہِ چھے یہِ جلا۔ ہیا، یہِ ہا چھُ خۄجہِ کران، اورٕ نہ گژھِ سَزُن۔ نہ حظ، لال نہ حظ۔ ژےٚ چھُے حاجتس سۭتۍ کِنہٕ ژےٚ چھُے بیٚیہِ کُنہِ سۭتۍ؟ نہ حظ، حاجتس۔ ژےٚ کیٛاہ اَمبہٕ گٔنٛزراونہِ؟ وَلہٕ حظ، گٔیم حظ غلطی۔ خۄجہِ صٲب، خۄجہِ صٲب، یہِ نہ حظ کوٚر مےٚ أمۍ لۄتہٕ مِشیٖن۔ یہِ عذاب یی مےٚ نوٚو ہیرو کوٚر۔ ہیا، اَتھ ہا چھُ پٮ۪وان کینٛہہ لگہٕ دیُن۔ ییٚلہِ ژےٚ محنت کرکھ، مشقت کرکھ، یِمن کۄٹھٮ۪ن ووتُے زور، مِشیٖن چھے نہ نِنۍ۔ اہن حظ۔ دوا چھُے نہ کرُن۔ اہن حظ۔ باغ چھُے نہ بناوُن۔ نہ حظ، حقیٖقت چھِ۔ تیٚلہِ کتھ چھُکھ یَسران؟ کھُلا چُٹھی۔ وَلہٕ حظ، یہِ کیٛاہ حظ؟ کھُلا چُٹھی۔ پَکھ۔ اَدٕ سا حظ، لاگ حظ چپٕنۍ خۄجہِ صٲب۔ ٹھٔہر حظ صٲب۔ ہے، لوتا، لوتا، ہے، بہٕ لاگ چپٕنۍ اکھ گۄڈٕ۔ سیکنڈ، بہٕ حظ تھاوٕ یِتھ کٔنۍ، بہٕ حظ تھاوٕ یِتھ کٔنۍ۔ ہے، تھاو ژٕ أتی، ہے، تھاو ژٕ أتی، بہٕ لاگ پانے۔ پَکھ سا، بہٕ ہسا ہاوَے کَتٮ۪ن چھُ یِمو یہِ بچو تھوٚمُت یہِ مِشیٖن۔ وَل سا۔ ہیا، ژٕ کیٛاہ تالوَس وٕچھان، ژٕ کیٛاہ آسمان کُن وٕچھان؟ مےٚ حظ اوس خۄجہِ صٲب یہِ پَشَس وٕچھان۔ پَشَس؟ اہن حظ۔ اَتھ کیٛاہ چھُ؟ کِہیٖنۍ حظ، بَڑٕ سپیشل حظ۔ ہیا، اَتھ ٲس یَوٕ، یَتھ چھُنہ یہِ لٔکٕر وٕنہِ یِتھَے پٲٹھۍ لٲگتھٕے۔ یَتھ ٲسۍ وۄستہٕ کامہِ، یَتھ چھُنہ یہِ بوٚڑ دۄہ۔ تِمو کٔر چھُٹی بِچارو، تِمو دوٚپ، یَتھ یِمو وۄنۍ بوٚڑ دۄہ کٔرِتھ، اہن حظ۔ تہٕ یَتھ ہا لَگہِ ہُہ ختم بنٛد۔ یہِ حظ، تُہۍ لٲگِو پَشَس تہِ ختم بنٛد؟ آ، یَتھ لَگہِ پَشَس تہِ ختم بنٛد، یَتھ حظ چھُ ہال بَناوُن نا ہُمہِ فنٛکشن خٲطرٕ۔ اہن حظ، اہن حظ۔ یہِ چھُ پَتہٕ لَگان أتی کُنہِ ساتہٕ آسان کینٛہہ فنٛکشن ونٛکشن گَرَس منٛز، لَگان یہِ ہال تٔتھۍ، تَوَے چھُ یہِ لَگان یہِ پَش تٔتھۍ۔ اچھا، اللہ تعالیٰ دِیٖنو چھاونہٕ، اللہ تعالیٰ دِیٖنو چھاونہٕ۔ دۄیہِ خٲرا گژھِ کَرُن، دۄیہِ خٲرا۔ اے، اللہ کیٛاہ؟ تعالیٰ تھٲینَے صحت۔ اے، کیٛاہ سا گٔے مِشیٖن؟ یِہوٚے چھِ حظ مِشیٖن؟ یِہوٚے کیٛاہ گٔے مِشیٖن؟ چھا یہِ کٲنٛسہِ ییٚتہِ گامہٕ منٛز؟ نہ حظ، یِہوٚے گیس مُٹھا ہِش۔ ہیا وارٕ وٕچھ۔ چھا مِشیٖن اَصٕل؟ ہے، یہِ حظ چھُ بدل سسٹم اکھ۔ وٕچھِو۔ نہ حظ، یہِ چھُ بدل کیٛاہ تام سسٹم اکھ۔ یہِ چھُ بدل سسٹم اکھ۔ یَتھ گٔے گنہٕ ہَنہِ کیٛاہ، ہے؟ یَتھ منٛز بیلٹس منٛز بنٛد۔ نہ حظ، پٔزۍ پٲٹھۍ، یہِ چھِ حظ گنہٕ یَتھ؟ آ، یہِ گوٚو، اچھا۔ گنہٕ۔ ہیا، پتہٕ ہا دِموس پھش۔ نہ حظ، یہِ جورٕ تہِ گژھِ نہ حظ۔ آ، نہ، قدر کرن وولُے چھُ، قدر کرن وولُے چھُ، قدر چھُکھ زانان۔ نہ حظ، اتھ کر حظ بیٚیہِ چیٖزس کر حظ بیٚیہِ، یہِ گوٚو مےٚ پنُن چیٖز۔ چیٖزس گژھِ قدر آسٕنۍ۔ ییٚلہِ اتھ قدر کرو، یہِ کرِ واپس قدر، چھُنہ؟ حقیٖقت حظ چھِ۔ اتھ چھُ آسان پھشس وَنُن۔ وٕچھ، وۄنۍ کر ژٕ کٲم۔ یہِ چھِ مِشیٖن ہن یپٲرۍ گوٚو یتھ موٹر۔ یہِ چھِ حظ یپٲرۍ موٹر؟ آ، ییٚتٮ۪ن چھُ لگان یتھ پیٹرول، یہِ گوٚو پیٹرول۔ اہن حظ۔ أتی یپٲرۍ۔ دے، یہِ کھُلاو ڈَکھنہٕ، کھُلاو ڈَکھنہٕ۔ وارٕ کُکُن حظ چھُس؟ کھووُر کُن دِ، کھووُر کُن۔ یِتھ کٲٹھۍ؟ آ۔ وٕچھ سا پیٹرول کپٲرۍ چھِ ترٛاوان اتھ۔ آ۔ یتھ حظ گٔے تار۔ ہے، مُشُک چھا، مُشُک؟ پیٹرولٕے چھا منٛز؟ چھا مُشُک؟ اہن حظ، چھا اہن حظ۔ پیٹرول اتھ ترٛاوان؟ اہن حظ۔ یہِ گٔے پیٹرول ٹینکی۔ یہِ تھاو حظ ٹھانٛڈ بنٛد۔ ہے، یہِ تھاو بنٛد۔ تھاو سا بنٛد۔ تھاو، بہٕ حظ تھاو پانے، بہٕ حظ تھاو سا، تھاو سا، تھاو سا۔ تھوو تھا بنٛد؟ اہن حظ۔ وٕچھ سا مُبلیل کپٲرۍ چھِ ترٛاوان یتھ۔ یَپٲرۍ گوٚو مُبلیل، یَپٲرۍ پھِرُن مِشیٖن، ہے مِشیٖن، مِشیٖن دیُت چکر۔ وٕچھان حظ چھُس۔ وٕچھ سا، یَپٲرۍ گٔے مُبلیل کُنٛز۔ یہِ حظ یَپٲرۍ؟ یَپٲرۍ چھِ ترٛاوان مُبلیل۔ اچھا۔ توٚریا فِکرِ؟ اہن حظ۔ وٕچھ سا، یَپٲرۍ پھِر پٔتۍ کِنۍ، پٔتۍ کِنۍ پھِر پٔتۍ کِنۍ۔ بہٕ حظ پھِرٕ پانَے، ماز لاگ ژٕ اَتھ، اَتھ حظ یِنَے برکت۔ یہِ گوٚو بیلٹ۔ یِم چھِ بیلٹ زٕ اَتھ۔ اہن حظ۔ یہِ ییٚلہِ تُلان چھِ، اَکھ ژھٕنان ہۄتھ نرِ منٛز، بیٛاکھ ترٛاوان یَتھ نرِ منٛز تہٕ سکوٗل بیگٕکۍ پٲٹھۍ، یِتھ کٔنۍ نا بَچہِ چھِ سکوٗل بیگ تُلان۔ اہن حظ، اہن حظ۔ یہِ چھِ تُلٕنۍ تِتھَے پٲٹھۍ۔ آیا کَتھ سمجھ؟ اہن حظ۔ آ۔ پھِر سا یَپٲرۍ، پھِر سا یَپٲرۍ، پھِر سا یَپٲرۍ واپس۔ واپس حظ؟ آ، پھِر سا واپس۔ وٕچھ سا، ہۄ گٔے ریس۔ یُس یہِ بٹُن چھُ، یہِ ہیوٚر تہٕ بۄن، اہن حظ۔ یہِ گٔے ریس۔ کم زیادٕ ییٚمہِ ساتہٕ دوا آسہِ چھکُن، تَمہِ ساتہٕ تھوٚو علاوٕ پہنتھ تہٕ یہِ چھکہِ دوا۔ اہن حظ۔ ییٚمہِ ساتہٕ کم آسہِ کرُن یا بنٛد آسہِ کرُن، یہِ وول بۄن کُنتھ، وَل سا اَتھٕ سۭتۍ ہیوٚر بۄن کر، ہیوٚر بۄن۔ یِتھ کٔنۍ حظ؟ آ، یہِ ہیٚچھکھ نا گۄڈٕ، آ۔ یہِ گوٚو بنٛد۔ یہِ گوٚو بنٛد۔ اہن حظ۔ ریس گژھن کم تہٕ مگر دوا گژھن بنٛد۔ مِشیٖن چھِنہٕ بنٛد۔ اگرے وۄنۍ مِشیٖن آسہِ بنٛد کرٕنۍ، اہن حظ۔ سُہ گوٚو یہِ بٹُن، دباو یہِ۔ یہِ حظ یہِ؟ آ۔ اَتھ کوٚر اَکہِ لَٹہِ یی تہٕ مِشیٖن گژھِ بنٛد۔ آ، پھِر سا یِتھ پٲٹھۍ۔ اہن حظ۔ وٕچھ سا، وۄنۍ کھارِ نہٕ یہِ تیٖل، اَتھ چھُ ییٚتٮ۪ن ترٛاو ژٕ اوٚنٛگُج یَپٲرۍ، اَتھ چھُ اَتٮ۪ن بٹُن، اَتھ چھُ دیُن یِتھ کٲٹھۍ پمپ۔ اَہن، ہیوٚر کُن حظ۔ آ، یہِ چھُ اَنان تیٖل نوٚمُت پایپَن منٛز تہٕ یہِ چھُ گژھان سٹارٹ۔ یہِ گٔے کِک۔ اہن حظ۔ تَلہ یَتھ لَم، اَکھ کِک اَتہِ۔ کوکُن حظ چھُ لَم؟ ہیوٚر کُن ہا، ہیوٚر کُن۔ ہے، ژےٚ نَے چھُتھ کِہیٖنۍ، ژےٚ نَے چھُتھ کِہیٖنۍ ہیوٚچھمُت۔ نہ حظ، یہِ چھُ ہے، زورٕ نا، وارٕ وارٕ تُلہٕ، بہٕ ہاوَے نا یہِ کِتھ کٲٹھۍ چھُ۔ أتھۍ چھُ لَمہٕ تھَتھ، ہے، زیادٕ مہٕ لَم ژٕ، زیادٕ یے خراب گژھِ۔